السلام علیکم دوستو، امید چھُس کران تُہۍ سٲری ٲسِو وارٕ وارٕ تہٕ خۄش تہٕ خۄشحال۔ دوستو، اَسہِ چھُ لیڈنگ ایکٹر سجاد، تٔمۍ سٕنٛدِس بٔڑِس بٲیِس چھُ آز خانٛدر، اَسہِ چھُ گژھُن توٗرۍ دعوتس پٮ۪ٹھ۔ یعنی اگر ژھۄٹٮ۪ن لفظن منٛز ونو، اَسہِ چھُ گژھُن آز پل زٔنۍ توٗرۍ۔ تور تام لگن اَسہِ 5-8 منٹ۔ یتھ چھِ موسمی حالات زبردست خراب، مےٚ باسان آز گژھِ نہٕ یتھ شیٖن تہِ پیوٚن، توے لگوو مےٚ پھٮ۪رن، بیٚیہِ وٕچھو وُرِ پٮ۪ٹھ ما بنہِ کانٛگرِ جوشا۔ دوستو، یہِ ہیٚکِو تُہۍ وٕچھِتھ موسم کیُتھ خراب چھُ۔ آلریڈی لوگُن نیُک نیُک روٗد، مےٚ باسان آز گژھِ نہٕ شیٖن تہِ پیوٚن، تَمے حالات چھَس۔ توے نیوٗ مےٚ پھٮ۪رن آلریڈی لٲگِتھ، تَتہِ لَگہِ تۭر، واریاہ کٲم چھےٚ کَرٕنۍ۔ خۄدا صٲب گژھِ وۄنۍ سہلٕے کَرُن۔ دوستو، یہِ گوٚو سجاد صٲبُن مکان، فاینٔلی وٲتۍ أسۍ۔ ویٖڈیو وٕچھزیو برٛونٛہہ کُن تہِ، اَتھ چھُ واریاہ مَزٕ یِنہٕ وول۔ A few moments later. دوستو، چایا وایا چے اَسہِ۔ یورٕ چھُ عارف صٲب کران آلو، یہِ چھُ مہراز لالس کزن برو، دپان سلاد چھِ وۄنۍ بناونَے مےٚ پلز۔ چلو دوستو، وۄنۍ گژھو أسۍ سلاد بناونہِ۔ ویٖڈیو وٕچھزیو ضروٗر اَنٛدس تام، اَتھ چھِ واریاہ مَزٕ۔ آز چھُ بٲیِس خانٛدر، مگر باقٕے بٲے تہِ چھِ آمٕتۍ واریاہ مدد کرنہِ، مگر لٔگمٕتۍ چھِ کامہِ سۭتۍ تہِ جان آیس منٛزٕے۔ عمر چھُ سخ کٲم کران۔ کیٛاہ سا چاے چیٚیہِ تھا؟ چاے ہسا دِژٕ۔ او۔ مگر محنت کرنٲیِکھ صحیح آز، فِکرِ توٚرُکھ۔ آ، یہِ چھُ ٲستی بتہٕ پھوٚلے کھیوٚن چھُ۔ صحیح۔ جناب، تُہۍ کیٛازِ چھِو روشت؟ تُہۍ تہِ دِتو نظر یِکُن، ہے۔ اچھا، کٲم کوٚت وٲژ؟ کوتاہ کال چھُ باسان تۄہہِ لگہِ وُنہِ؟ لگن 10-20 منٹ وُنہِ لگ بگ۔ 10-20 منٹ۔ آ۔ کیمرہ مین چھُ آز سخ محنت کران۔ آز چھَنہٕ فرصت آمٕژ شوٗٹ کرنس کینٛہہ، تِکیٛازِ آز چھِ پانہٕ محنتہِ منٛز مصروٗف۔ بہٕ چھُس وَنان، اگر بہٕ یَتھ کامہِ زیادٕ زیادٕ لاگہٕ اَتھٕ، مےٚ تہِ ما واتہِ أمِس سۭتۍ گژھان۔ باقٕے بٲے چھِنہٕ ریسپانس دِوان یوکُن کینٛہہ، یِم چھِ کافی واریاہ، أڑۍ چھِ پریشان، أڑۍ چھِنہٕ بَران یوکُن وٕچھنَسٕے، خبر کیٛازِ۔ فِلحال چھُنہٕ اَسہِ سجاد صٲبٕے نوٚن۔ سجاد صٲب چھُ گوٚمُت ماگم، تٔمِس پیوٚمُت وۄنۍ واریاہ کٲلۍ یاد۔ مہرازَس چھِ وٕنکیٚس نیرنٕچ تیٲری تہٕ تٔمِس پیوٚو بوٗٹھ یاد۔ بہٕ اوسُس کہِ یَتھ کامہِ سۭتۍ، مگر مےٚ دوٚپ، نہ، گۄڈٕ وٕچھَکھ بہٕ، یِم کیٛاہ چھِ کران۔ وٕچھِو، یِم چھِ یَتہٕ تہِ کران لڑٲے، اکھ أکِس سٕنٛدِس لِفافَس دِوان تھپھ۔ گوٚو پریشان۔ باسان چھُ، آز چھےٚ تۭر، تۄہہِ چھُو لگٲومٕتۍ ساروِیو پھٮ۪رن۔ ہے، یَتھ ہسا چھُ شیٖن پٮ۪وان نیٚبٕرۍ کِنۍ، کیٛاہ کَرو؟ اینڈ یہِ چھُ باسان مےٚ مایوس تھوڑا، خبر أمِس کیٛاہ دٔلیٖل چھِ، ؤلِو پرٛژھوس۔ جناب، تُہۍ کیٛازِ چھِو مایوس؟ ویسے گژھکھ نہٕ ژٕ مےٚ یہِ کوسچن کرُن کینٛہہ۔ وۄنۍ ییٚلہِ ژےٚ کوٚرُتھ تہٕ وۄنۍ بوز اَمیُک جواب۔ ؤنۍتو۔ ییٚتہِ چھِنہٕ موسمی حالات تِمہٕ کینٛہہ، خاص کر ژٕ ترٛاو نٮ۪بر کُن نظر، ژٕ وٕچھ۔ آ، نیٚبرٕے چھُ آبُر، بیٚیہِ چھُ روٗد تہِ کَمہِ آیہِ چھُ۔ یَپٲرۍ اوس اَسہِ انتظام تھوٚومُت واریاہ زیوٗٹھ۔ ٹھیٖک۔ لگ بگ اوس ترٛامہِ 1:30 تام اوس پلان اَسہِ تھوٚومُت پننہِ جایہِ، مگر موسم چھُنہٕ تَمہِ آیہِ کینٛہہ۔ وۄنۍ ووٚن مےٚ یِمن، تُہۍ کٔرِو شارٹٕے تہٕ توتہِ گژھن کِہیٖنۍ نہٕ کِہیٖنۍ نہٕ ترٛامہِ 90 تام۔ مطلب، ژےٚ چھے اَمچی پریشٲنی، یَتھ چھُ موسم خراب۔ آ، بہٕ چھُس دَپان موسم گژھِ روزُن ٹھیٖک۔ کِنہٕ دَپان چھُکھ اَکھ کر بچہِ تہٕ، کِنہٕ دَپان چھُکھ اَکھ کر بچہِ تہٕ بہٕ کھٮ۪مہٕ ہا سالہٕ میڈم؟ نہ، کھٮ۪نہٕ گٔے نہٕ مےٚ غم، کیٛازِ مےٚ چھُ واتان برونٛہہ کُنُے پرٛٮ۪تھ کینٛہہ۔ چلو ٹھیٖک۔ رمیش صٲب، اَسہِ چھِ واریاہ ویوٲرٕس تِم یِم سٲنۍ ویٖڈیو چھِ وٕچھان مگر سبسکرایب چھِنہٕ چینل کران کینٛہہ، تِمن ؤنۍ تو۔ میٲنۍ چھِ گُزٲرِش یِمن کہِ یِم کرن یہِ چینل سبسکرایب تہِ، لایک تہِ تہٕ شیئر تہِ۔ یِمن پزِ اَسہِ سپورٹ کرُن، خاص کر یِم پنٕنۍ آسن۔ آ، خاص کر کٔشیٖرِ ہٕنٛدٮ۪ن پزِ سپورٹ کرُن، تَتھ چھِ یِم نیٚبرِمٮ۪ن کران سپورٹ۔ کرُن چھُ سپورٹ نیٚبرِمٮ۪ن تہِ، مگر کُنہِ گۄڈٕ گٔے پنٕنۍ۔ گۄڈٕ گٔے پنٕنۍ۔ چلو، شُکریہ۔ A few moments later. تۭر چھےٚ زبردست، مےٚ شُٹھے اَتھٕ، پنٕنۍ کِنۍ ٲس مےٚ کانٛگٕر تہِ تٔپِتھ، مگر توتہِ چھِنہٕ چلان یَتھ تۭرِ کِہیٖنۍ۔ دوستو، وۄنۍ مِلو أسۍ وازَس، تٔمِس سۭتۍ کَرو أسۍ کَتھ باتھا، تٔمۍ سُنٛد ردِ عمل وٕچھو أسۍ وازوانَس مُتعلِق کیٛاہ چھُ۔ بیٚیہِ بجے یَپٲرۍ 1، وۄنۍ چھُ اَپٲری بَتہٕ تہِ دیُن پَژھٮ۪ن۔ ویٖڈیو وٕچھزیو لاسٹَس تام ضروٗر، بیٚیہِ اگر کٲنٛسہِ دوستَس وٕنہِ چینل سبسکرایب آسہِ کَرنَے، سُہ کٔرۍزیو چینل سبسکرایب۔ تُہۍ ؤنۍتو مےٚ جناب، تۄہہِ کوٗتاہ ٹایم گوٚو یَتھ کامہِ سۭتۍ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ گٔے قریباً قریباً یَس سۭتۍ یِمَے ؤری 25-27 عمر۔ 25، 26۔ تیٚلہِ چھو تۄہہِ زبردست ایکسپیٖریَنس، ہاں؟ ایکسپیٖریَنس یَتھ حظ چھُ، اگرے اِنسان مرنہٕ کِس دمس تام ہیٚکہِ نہٕ اِنسان پوٗرٕ گٔژھِتھ، مگر وۄنۍ تہِ اَمہِ موٗجوٗب یہِ ہنن اَسہِ اَتھس منٛز چھِ، تہِ ہنن چھِ أسۍ برابر کران۔ تُہۍ کیٛاہ چھِو خاص خاص بناوان یَتھ موقعس پٮ۪ٹھ؟ خاص چھُ، مگر اگرے عام آسہِ کینٛہہ حساب، اَتہِ چھُ پٮ۪وان یِہوٚے روغن جوش، رِستہٕ، گۄشتابہٕ، آب گوش وابہٕ، باقٕے یِم سپیشل ترٛامہِ، تِمن چھِ پٮ۪وان اَسہِ واریاہ ورایٹی بناوٕنۍ، بوٗزتھا حظ؟ لَہب کباب چھُ، شامی کباب چھُ، ہِندی روغن جوش چھُ، بادام کۄرمہٕ چھُ۔ تُہۍ ؤنۍ تو، مٔزوٗرۍ دۄہ چھا پَنُن اَصٕل بَنان یَتھ پٮ۪ٹھ؟ شُکُر اللہ تعالیٰ ہَس کُن، مٔزوٗرۍ دۄہ۔ اَکٕے یٲژ چیٖز بہٕ گُزٲرِش کران کہِ یہِ تمام بایَن، اگر یہِ سُلہِ آسہِ ہے یہِ مہراز یا مطلب گامہٕ وٲلۍ آسان بَتہٕ کھٮ۪وان یا شہرَس منٛز، یہِ چھُ سٮ۪ٹھاہ کرٛوٗٹھ گژھان پَتہٕ گَرٕ وٲلۍ سٕنٛدِ خٲطرٕ، تِکیٛازِ مہراز تہِ اَکہِ اَندٕ ژیٖرۍ، وازٕ تہِ دربدر۔ تُہۍ ؤنۍ تو مےٚ، تۄہہِ چھو پَیی کٔشیٖرِ منٛز چھِ واریاہ بے روزگٲری۔ آ، بِلکُل، بِلکُل۔ تہٕ اگر کانٛہہ، مطلب، نوجوان یژھان یَتھ کارَس کُن یُن۔ بِلکُل، یہِ چھُ اَصٕل کٲم۔ تِمَن خٲطرٕ کیٛاہ میسیج روزِ تُہٕنٛز؟ بہٕ چھُس وٕنکیٚنَس، مطلب، میون یہِ، بہٕ چھُس وٕنکیٚنَس تمام اپیٖل کران، یَس یَس کامہِ آسہِ نیرُن، سُہ نیرِ، سُہ یِیِن یوٗرۍ مےٚ نِش، سُہ یِیِن مےٚ سۭتۍ۔ تۄہہِ ہیٚچھنٲیِکھ تِم؟ بِلکُل، بِلکُل۔ تُہۍ ہٲیتو اَسہِ، تُہۍ کیٛاہ کیٛاہ چھِو بَناوان؟ اَسہِ حظ چھِ وٕنکیٚنَس بَنٲومٕتۍ ییٚتہِ، مطلب، عام سۭتۍ، سادٕ سۭتۍ۔ وٕچھ حظ، یہِ چھِ رِستہٕ۔ ٹھیٖک۔ یہِ چھِ ژامنہِ ہٕنٛز۔ بوٗزتھا، یہِ چھُ دانہِ وَل کۄرمہٕ۔ بوٗزتھا، یہِ چھِ روغن جوش۔ وۄنۍ حظ کَتھ۔ مرژٕوانٛگن کۄرمہٕ حظ چھُ یہِ۔ یہِ چھُ عام حظ، یہِ چھُ عام حساب اَسہِ حظ۔ یہِ حظ چھُ گۄشتابَن۔ صحیح۔ تۄہہِ چھُو پَیی، سُہ کشمیٖرُک وازوان چھُ پوٗرٕ ہِندوستانَس منٛز مشہوٗر۔ بِلکُل حظ۔ اَتھ کیٛاہ خاص خٲصیت چھِ تیٖژاہ؟ تُہۍ کیٛاہ چھِو اَتھ ترٛاوان، ییٚمہِ سۭتۍ اَتھ زیادٕ مَزٕ چھُ گژھان؟ وٕچھ حظ، اَتھ چھِ خاص خٲصیت کہِ اَولی دفتر چھِ بویِل گژھان زیادٕ۔ ٹھیٖک۔ مصالہٕ زیادٕ چھِ اَتھ زیادَے پَہَن گژھان، تیٖل ہن تہِ چھِ گژھان زیادَے، گٮ۪وٕ ہن تہِ، اَمہِ کُے چھِ اَتھ لطافت تہِ کھسان زیادٕ۔ چلو۔ باقٕے اَہَن حظ۔ چلو، شُکریہ۔ اَدٕ حظ، السلام علیکم۔ تو ہنگامہ زمینی یا کرامت آسمانی، کہ بر کشر مہربانم شود تو ہر زمانے۔ سلام وازوانی، وازوانی، وازوانی۔ سلام وازوانی، وازوانی، وازوانی۔ سلام وازوانی، وازوانی، وازوانی۔ سلام وازوانی، وازوانی، وازوانی۔ برائے دست پاکس ذات خود تشنہ آید۔ زبان ہر بشر آماده ز ترک ترک میتھی دن پھل ول کبابی۔ نمایاں طعم زینت است روغن جوش واہ واہ۔ کہ گوگجے پالکے چٹنی ہما کن نوش واہ واہ۔ عزیز خاص آمن پلاو مرغ ژامن۔ لقب دد پیالہٕ اینجا نُندوانے، نُندوانے۔ سلام وازوانے، وازوانے، وازوانے۔ سلام وازوانے، وازوانے، وازوانے۔ یہِ چھُ تۄہہِ رمیٖض صٲب، یہِ کۭژاہ محنت چھُ واللہ کران۔ یِتھی یار دوست گژھن آسٕنۍ۔ اَمے سۭتۍ چھِ یِم دوستی برونٛہہ پکان۔ یِمن چھُ پننُے یوت نفس پکناوُن برونٛٹھ۔ تُہۍ ؤنۍ تو مےٚ، تۄہہِ کوٗتاہ ٹایم گوٚو یَتھ کامہِ سۭتۍ کران؟ 5-8 ؤری۔ 5-8 ؤری۔ برابٔدی چھا کِنہٕ؟ کڑان حظ زیادٕ، وۄنۍ کیٛاہ کَروس؟ ژےٚ چھے پَیی، آز چھِ بے روزگٲری واریاہ، یِم چھِ أڑۍ منٛدچھان یہِ کٲم کرنَس، ژٕ کیٛاہ چھُکھ تِمن وَنان؟ یہِ حظ گٔے واریاہ اَصٕل کٲم۔ منٛدچھُن چھُنہٕ کُنہِ کارَس۔ کُنہِ کارَس منٛز۔ کٲڑ لٲگِتھ زَکر مٔزوٗرۍ۔ تُہۍ ؤنۍ تو مےٚ اَکھ کَتھا، یُس وازوان چھُ، اَتھ کِتھ پٲٹھۍ چھُ زیادٕ یہِ مَزٕ کھسان؟ پاکھ دِنہٕ سۭتۍ۔ پاکھ دِنہٕ سۭتۍ۔ یوٗت پاکھ، تیوٗت مَزٕ۔ چلو، چلو، شُکریہ۔ ہے، تُہۍ ؤنۍ تو مےٚ اعجاز صٲب، تۄہہِ کیٛازِ لوٚگوُ یوٗتاہ ٹایم؟ اَتہِ چھُ توٚت بَتہٕ، اَتھ منٛز چھُ مُشکِل گژھان اَتھ ترٛاوُن، بوٗزتھٕ؟ چلو، چلو۔ تھوڑا ہیر تک۔ ہے، یِم ٲسۍ نا پرٛاران ییٚتہِ۔ دوستو، پَژھیو وَژھیو مۄکلو بَتہٕ کھٮ۪تھ، بیٚیہِ گامہٕ والیو تہِ کھیوٚو بَتہٕ۔ یہِ ؤژھ بٔڑ فِکِر نَکھ۔ وۄنۍ چھُ پَلزَن والٮ۪ن یوت بَتہٕ کھیوٚن۔ ہَتُس چھُ مےٚ گژھان نظرِ، عٲرِف لال چھُ اَتَس ترٛامہِ چھَلان تہٕ أمِس سۭتۍ کَرو مُلاقات، بیٚیہِ کَروس ہیٚلٕپ۔ عٲرِف صٲب چھُ وٕنکیٚس زبردست آیَس منٛز محنت کران۔ اوٚتانۍ اوس یہِ سلاد تہِ بَناوان، وٕنکیٚنَس چھُ یہِ ترٛامہِ تہِ چھَلان۔ تُہۍ ہیٚکِو وٕچھِتھ کۭژاہ، کیٛاہ چھِو تُہۍ وَنان؟ تۄہہِ ما لوٚگوُ کُنہِ اَتھَے؟ سٲرٕے کٲم کٔر مےٚ۔ یہِ چھُ وۄنۍ نیٚبٕرۍ کِنۍ ہاوان خلقن، بہٕ چھُسو ترٛامہِ چھَلان۔ باقٕے چھِ ڈِسپوز بَرٕنۍ چھِ سہل۔ مےٚ چھِ لَگان ییٚتہِ ترٛامہِ چھَلنہِ۔ یہِ رَس ترٛامٮ۪ن۔ ژےٚ آیہِ عٲرفہ اَمہِ موٗجوٗب یہِ کٲم دِنہٕ، اَسہِ بوٗز تۄہہِ چھُو ایکسپیٖریَنس ترٛامہِ چھَلنٕچ۔ ایکسپیٖریَنس گژھِ آسٕنۍ پرٛٮ۪تھ کُنہِ منٛز۔ صحیح، صحیح۔ أکسٕے کامہِ منٛز نہٕ کینٛہہ۔ صحیح۔ یہِ چھا چٲنۍ پٲٹھۍ صرف ویٖڈیو بَناوٕنۍ؟ یہِ تہِ چھُ اکھ کلا ویٖڈیو بناونٕچ۔ یِم ما چھِ سٲری ہٮ۪کان بنٲیِتھ۔ صحیح۔ بَتہٕ کھیوٚوا؟ نہ، وُنہِ نَے دیُتُکھ نہٕ بَتَے۔ اَتہِ چھِ صرف کٲم کرناوان۔ کیٛازِ کھیوٚو نہٕ وُنہِ؟ اَتہِ ٲسۍ نا وُنہِ پَژھٮ۪ن وَژھٮ۪ن دِنَے۔ گوٚو تۄہہِ پَلزَن والٮ۪ن سۭتۍ کھیوٚن۔ تَوَے چھُ ووٚنمُت پَتھ پَتھ علاوَے ما دِن۔ ہے، نہ سا، مےٚ ہسا وٲجِکھ صُبحٕکۍ پٮ۪ٹھ بَستہٕ۔ تُہۍ وٕچھِو، کَمہِ آیہِ چھٔجۍ أمۍ ترٛٲیِم زبردست۔ بانہٕ چھلنَس منٛز گژھِ آسُن ایکسپیٖریَنس۔ اَلہٕ سا، پیٚتٕر بٲیِس اوسُے خانٛدر، یہِ چھُے حقٕے ژےٚ۔ اَمے سۭتۍ ؤسی ژےٚ تہِ دَس، اِنشاء اللہ۔ برونٛہہ کُن ژھٕنو ژےٚ تہِ کٔرِتھ کھۄر گنٛڈ۔ زٕہٕنۍ نہٕ۔ 1 hour later. الحمدللہ دوستو، بتہٕ پھوٚلہ تہِ کھیوٚو، تھوڑا گوٚو لیٹٕے پہمتھ، مگر مزٕ اوس وازوانس زبردست، سپیشل اوس بتہٕ رٔنِتھ۔ 4 بجے کھیوٚو اَسہِ بتہٕ، تۄہہِ چھُو پَیی پلزٕنۍ والٮ۪ن چھُ تھوڑا لیٹٕے گژھان۔ دوستو، مےٚ چھُ تۄہہِ چیٖز اکھ تہِ ہاوُن، ؤلِو وٕچھو تیٚلہِ۔ دوستو، یہِ چھُ رباب، یہِ چھُ بنوومُت میٲنۍ پِتٕر بٲے۔ تہٕ آز ہاوو بہٕ تۄہہِ رباب کِتھ پٲٹھۍ چھُ آسان وایُن۔ تۄہہِ اوسوٕ شک أمِس منٛز چھُنہٕ کانٛہہ تہِ ٹیلنٹ، آز وٕچھِو تُہۍ میون ٹیلنٹ۔ دوستو، وٕچھِو تۄہہِ رباب کِتھ پٲٹھۍ ووو مےٚ۔ اگر تۄہہِ یہِ رباب میون وایُن پسنٛد آو، کمنٹن منٛز لیکھزیو ضروٗر۔ بیٚیہِ کٲنٛسہِ دوستس اگر یتھ ربابس سۭتۍ آسہِ دلچسپی، پتہٕ آسہِ سُہ یژھان ہیوٚن، کنٹیکٹ نمبر چھُ بۄنہٕ کنہِ ڈسکرپشنس منٛز دِتھ، سُہ کٔرِن اَسہِ سۭتۍ کنٹیکٹ، تٔمِس میلہِ اصل ریٹس پٮ۪ٹھ۔ باقٕے وٕچھِو برونٛہہ کُن۔ دوستو، تُہۍ ٲسِو وَنان، یہِ چھُنہٕ مہراز سُنٛد بُتھُے ہاوان۔ مےٚ کَرے واریاہ ٹراے صُبحٕکۍ پٮ۪ٹھَے تٔمِس سۭتۍ ویٖڈیو بَناونٕچ، مگر سُہ چھُنہٕ مانان کینٛہہ۔ سُہ چھُ تھوڑا شاے فیٖل کَران، تَمے موٗجوٗب۔ وٕنکیٚنَس کَرو بیٚیہِ اَکھ کوٗشِش، اگر مونُن تہٕ گوٚو جان۔ دوستو، ویٖڈیو وٕچھزیو اَنٛدَس تام ضروٗر، اَتھ چھُ واریاہ مَزٕ یِنہٕ وول۔ یہِ چھُ اَسہِ مہراز لال یادَس، یہِ وَنہِ کینٛہہ، أمِس چھُ آز خانٛدر تہٕ یہِ چھُ واریاہ رُت دۄہ أمۍ سٕنٛدِ خٲطرٕ۔ تُہۍ فرمٲیتو کینٛہہ۔ بس حظ، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ اللہ تعالیٰ، بہٕ ہٮ۪کو تۄہہِ دۄیہِ خٲر دُعا کٔرِتھ۔ اللہ تعالیٰ تھٲینو خۄش تہٕ آباد تھٲینو، صحیح سلامت دِنو، زیٖٹھ زندگی دِنو، وٲنٛس دِنو، خۄش تھٲینو۔ بیٚیہِ کیٛاہ وَنو؟ دوستو، تۄہہِ ؤنِو مےٚ گۄڈَے، مہراز لال حظ چھُ واریاہ شاے ٹایپُک، یہِ ہیٚکہِ نہٕ اَسہِ سۭتۍ کَتھ کٔرِتھ کینٛہہ۔ نتیٖجہٕ وٕچھِو تُہۍ پانَے، سُہ بارِ نہٕ تَمہِ آیہِ کَتھ کَرنَس کینٛہہ۔ دوستو، یَپٲرۍ چھِ مےٚ گژھان نظرِ تَل مہراز لالُن اَکھ خاص رِشتہٕ دار۔ ؤلِو دوستو، گۄڈٕ کَرو أمِس سۭتۍ کَتھ۔ یہِ گوٚو مہرازَس پۄپھتٕر بوے، یہِ چھُ پَکان دوٗنہِ اَکہِ بَتہٕ وِزِ۔ کم سے کم پَزی ژےٚ 2 دۄہ برونٛہہ یُن۔ بے شک، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ تیٚلہِ کیٛازِ آوُکھ لیٹ؟ یہِ چھا بَتَے یوت آسان کھیوٚن، یہِ چھِ کٲم تہِ آسان کَرٕنۍ۔ یہِ کَرٕ نا بہٕ تُہٕنٛز کٲمٕے۔ کم سے کم سوٗزِ یار۔ ژٕ وَن تِم بَتا وَتا کھیوٚوُتھ ژےٚ، سالَس کیُتھ مَزٕ؟ بَڑٕ سپیشل پٲٹھۍ۔ اَصٕل چھا رٔنِتھ؟ ہے، بَڑٕ اَصٕل۔ چلو شُکریہ۔ One, two, three, four. مہراز ہو، مٲلۍ چھِ سۄنہٕ کَنہٕ وٲلۍ۔ مہراز ہو، مٲلۍ چھِ سۄنہٕ کَنہٕ وٲلۍ۔ ہو لالا ہو، مٲلۍ چھِ سۄنہٕ کَنہٕ وٲلۍ۔ لالو سوٗلا زالیو، لالو سوٗلا زالیو۔ سوٗلا کٔرِتھٕے سٲرسٕے مکانس، وَنوُن کر سایہِ آسمانس۔ سوٗلا کٔرِتھٕے سٲرسٕے مکانس، وَنوُن کر سایہِ آسمانس۔ بٲے جانا ہو یار۔ The next day. دوستو، راتھ تھٔکۍ أسۍ واریاہ زبردست۔ ہورٕ ٲس تۭر تہِ، ہورٕ پیٚیہِ واریاہ کٲم تہِ کَرٕنۍ۔ فی الحال یہِ چھُ آسان دۄہ اَکھ یُتھُے، تَتھ کیٛاہ کَرو۔ یہِ وِلاگ کَرو أسۍ وۄنۍ آز ییٚتی اینڈ۔ اگر یَتھ وِلاگَس منٛز کُنہِ جایہِ کانٛہہ غلطی آسہِ گٔمٕژ، تَمہِ خٲطرٕ چھُس بہٕ معذرت خواہ۔ دوستو، تۄہہِ کیُتھ باسیو یہِ وِلاگ؟ کمنٹ کٔرِتھ ؤنۍزیو اَسہِ ضروٗر۔ 10K subscribers تہِ چھِ واریاہ نزدیٖک۔ دوستو، تِم تہِ کٔرۍتو جلدی جلدی۔ بیٚیہِ اگر تُہۍ یژھان چھِو کینٛہہ نٔے ویٖڈیو بناوو أسۍ، تَمہِ خٲطرٕ کٔرِو تُہۍ کمنٹ، کمنٹَن منٛز لیکھِو سوال۔